قسم خواب شکرز قسم آخ قسم آوان حدیث النفس دوہس انسان خیالات شاسن حد بدی چیز وچھن لینا دوہس سوچن حد بدی چیز دوہس وچھن امن سے چھو صاحب کے بیوان اتو یہ شانگن شو اسی میں چیز وچھن اتو یہ شانگن آز ایس یور تھر جون موسم تیاز یا بیکندہ ایس بیکندہ زمینداری ادوس دوہس ایس تھال کرنے گومت اتو یہ شانگن شانگن یہ وچھن کیا یہ وچھن تھر جون یس دہس آپ زمین کھانے گومت یتھے شام شنگن امس اڑین یہ گھنٹے گھنٹہ زمین کھانا دت آن پھٹرا یہ گو حدیث نفس اس دہس بیان کان ست شام شنگن یہ وچان چیز دم چیز شیطان کھوژن علیزب اللہ کن سات کھوژن شیطان انسان شنگن وچان زبردست سہلاب طوفان یہ کس کھوژن شیطان یہ وچان یہ کت ہور بالس پہ پہاڑس پہ بلڈنگ پہ یہ گو بن یہ وٹ کڑا نندر من شیطان کھوژن تھپ دن لڑ ول شیطان نبی کریم صلی اللہ علیہ وسلم فرض یل تہ مز شخص یو چیز وچ اخ بدل سہ لار پانے یہ تھی ہوشیار گھر دشن لڑ شنگت کھور طرف پھر سہ کھور طرف پھر شنگت دشن طرف شنگت فرموک بی تری لٹہ کھور سائڈ تھو تھو اور یہ ام پہ شنگ ان شاء اللہ تعالیٰ پہ وچ چیز بیس اگر ہلکہ نندر آل پڑے اعوذ باللہ من الشیطان الرجیم یا ام کھت ہلکہ آس نندر آیت الکرسی پہ کھانا چیز پہ درود شریف پہ اذکار کر اللہ تعالیٰ دیس اجر بھی بچائے شیطان سندے شر نش نت اگر گہر نندر آن آ پور دم طرف لڑ پھرن سہ شنگمت واپس لہذا پرواہ چھ مگر شیطان سند شر نش بچائے اللہ تعالیٰ ان دون چیزن پہ کر عمل اخ کر کھور سائڈ تھو تھو بی پھر یکدم نار تریم قسم خواب تم مبشرات خوش خبری یا مبشرات شنزیر خوش خبری اللہ تعالیٰ سند نبی رحمت صلی اللہ علیہ وسلم فرمو نبوت مکلے پاک وانی رود کم چیز وانی رود مبشرات قالوا وما المبشرات یا رسول اللہ دبخ اللہ تعالیٰ سند رسول صلی اللہ علیہ وسلم مبشرات کیا حض گئی قال الرؤیا الصالحہ فرموک نیک خواب رت خواب وچ انسان یہ وچ حوض کوثر خواب سٹھا صاف شفاف آب وچ خواب یا وچ علم پرن خواب یا وچ خطب دون خواب آج پڑنا اس بانگ ہوں یا وچ بانگ دون خواب رت چیز وچ خواب مگر بہرحال آپ تھی تعبیر بڑ سخت یہ پیو میں امہ سی یاد دپا اخ شخصہ آو امام ابن سیرین رحمت اللہ علیہ نش دس میں وچ خواب مز بانگ پڑان بہت دس ٹھانے نہیں رٹ سہ ات نیرن نبر اس پولیس تمہ ٹھانڈ پھلن مز وچن تو اپ بیاہ مے وچ خواب مز بانگ پڑان دس صاحب گھک حجس اور امس کور اللہ تعالیٰ صبر پہ پھر شاگرد ہے دپنا کس کر بر کام بر کام ول یل وچ خواب مز کرک دن گو ام سن گو چرچہ امس کت مز گھ چرچہ امس گھ چرچہ برائین مز یہ پھسے ہس نیکو کار صالح انسان ام یل خواب مز بانگ پر گو یم یہ پوشید نیکی اس کر وی گھن ام سز کی نیکی نن تہ اور ساروی کھت بڑ نیکی اس نن پہ گھن سہ حج بیت السلام علیکم ورحمۃ اللہ وبرکاتہ الحمد للہ وکفا وسلام علی عبادہ الذین اصطفا وبعد تمام قسم تعریف اللہ تعالیٰ وحدہ لا شریکس یسون معبود برحق یمس پن فضل احسان سے نوازمت یس اسماء حسنا صفات علیا اور یمس نے کان تہ شریک نہ تہندس ذاتس اندر نہ تہندین افعالن اندر
نتیجن اسماء و صفاتن اندر اللہ تعالیٰ سندی فضل اندر شو اس پر آگ بڑ فضل یہ اشکن کرن مبعوث جناب پیغمبر رحمت صلی اللہ علیہ وسلم اور اس برے انتہج امتی رب العالمین اسمان کو سائن طرف سوزن بے شمار درود و سلام پیغمبر رحمت صلی اللہ علیہ وسلم پر حاضرین تو ناظرین متعلق منگو رب العالمین اس پروردگارا یم یہ دارس وکنس یتنس بوزن شے یا یم پگہ یہ وچھن ویڈیو اس پیٹھن پروردگارا اس چیز زار پار کرن اس کر عمل صالح انجام دنک توفیق عطا پروردگارا اس بچاو یش کامیو اندر سانن گنہن کر مغفرت غبن کر پرد پوشی استقامت کر عطا دین اس پیٹھ توحید اس پیٹھ الہ العالمین امسو جائز حاجت اس کر روا قرض اس کر نخوت اولادن کر حفاظت بے اولادن کر اولاد عطا پروردگارا اشتزار پر کرن والدینن کر مغفرت یمن زند شتمن تھا بس صحت و سلامت بے دکتی ہنس خدمت کرن توفیق پروردگارا سانن بیمارن شفا یم گرن مز بیمار تمن شفا یم ہسپتالن اندر بیمار تمن شفا ید بستی مز شد مسجد ہدا خاص مقتدی بیمار اللہ تعالیٰ کرن شفائی کامل شفائی اجل عطا آمین یا رب العالمین یہ مجلس درس حدیث یہ چھ منعقد سپدن آز 7 مئی 2024 بروز آتھوار نماز مغرب پت مرکزی جامع اہل حدیث واو سا رنگ ریڈ سری نگرس اندر یت من اس بوزن تو بوزناون شہر آفاق کتاب حافظ امام ابن حجر رحمت اللہ علیہ سنز کتاب بلوغ المرام من احادیث الاحکام اور آت اندر ایسے ویکنس جو چیز اس پارن چھو سو شی کتاب الصلاة کتاب الطہارہ مکلو اس ویکنس شی چلن کتاب الصلاة کتاب الصلاة اس میں شو گوڑی یک باب باب المواقیت نماز ہند وقت تذکر کتاب الصلاة گو نماز ہند تذکر اور آتمز کور ام ساری خود گوڑیت تذکر نماز ہند وقت کار گیس وقت داخل اور کم چھ تم وقت یمن اندر نماز چھ پڑھ کم چھ تم وقت یمن اندر نماز منع چھ اور یہ ذکر کرن پت دویم باب کر وس آز انشاء اللہ شروع باب الاذان آت ترتیبس اندر چھ یہ مطابقت موافقت پان ون کہ یم ساتن وقت داخل گسن پتہ لج تمہ پت وقت داخل گسن پت یہ چیز مسلمانن پہ لازم چھو سو چھ یہ کہ تم دن اذان اور اذان دنک معنی کیا چھو اذان دنک معنی مطلب چھو یہ کہ یم ونن باقی مسلمانن تہ یہ شیش ہے وقت ہسا گو داخل نماز اور یہ چھ اذان ہند فائدو مز اک فائدہ کہ یمس انسانس یہ ذمہ واری آس ثاسن دیزی اذان تمس انسانس یتھی پتہ لگے یتھی واضح گژھے کہ وقت ہسا گو داخل نماز تمس پہ چھ لازم کہ سوتھائی نہیں یہ کات پان سی ہوتا محدود کی بلکہ تمس پہ چھ لازم سو واتنا یہ شیخ کمن تام لوکن تام شروع اسلام اس اندر اور اس نماز نہ اذان ہن جو فائد اندر یا من مقصد و مز اخ مقصد یہ کہ لوکن مانن کہ نماز ہن وقت ہسا گو داخل شروع اسلام اس اندر اس نہ امی ضرورت کی مکہ شریف اس مز اس مسلمان نماز پڑھن اد یوس پان میں آسن کاف کی نماز ہسا پڑھو بلکہ با جماعت اس نے بعض اوقات نماز گسن تھی کی معراج چھ رس مز گئے نماز فرض زی رکز گئے فرض اور تن پت یل نبی کریم صلی اللہ علیہ وسلم ہجرت کر تتی اس نے مدینہ منورہ سندر تی اس نے شروع شروع اس مز پیون زاد آت خدر کارن کان تیو چیز اکی ہیں بلکہ لوک اس انداز لگاون کہ نماز آس ورس مز پتہ اس یون نماز اڑ اس بروٹ وات اڑ اس پات وات خاص کر خوفتنس اس پیغمبر صاحب وچھن اگر سری ایسے ان امت نماز اس پڑھنا
اگر کی آسان یہ نہیں تیل تمہ سات انتظار کران یوت پہ باقی تہ مگر یل دہ کو دہ مسلمان ہند تعداد بڑھو ام مسلن کر اخ شکل اختیار اخ صورت اختیار اور فکر مند گئے رسول اللہ صلی اللہ علیہ وسلم کہ کس طریقے اختیار کرنا یوت مسلمان نماز وزی آلو کرنا یا یہ شیچ واتنا کہ نماز ہند وقت ہسا گو داخل صحابہ کرامن سے نبی صلی اللہ علیہ وسلم مشور کر خاص طور پر اس نمازوں پر بہن فجر نماز پر بے کن نماز پر نبی کریم صلی اللہ علیہ وسلم اچھی بیٹھ مت اور بظاہر واللہ علم بثواب یہ زن تسمت مغرب پتک وقت اور ام بروٹ تم کت چلان یا عشا پتک وقت ام بروٹ تم کت چلان مشور کورمت صحابہ کرام ہے دل سا ون نماز خطرہ کت پہ کرو آل اتہ اخ مشور یہ دوبک یہ نماز ہند وقت وات اسو جنڈ کھالان جنڈ کھالن چھ فکر ترن یہ کیا گو زبان منا فرق آن تم ات بی کیا ون یا بوزن ول تم تر یہ فکر کھانا بنا کھانا ون بی جنڈ کھالن گو مطلب زیٹھ لور آت پہ ولن پہ کنت دج ریل آ وزل رنگ سفید رنگ بیون رنگ یہ تلن یہ لور ام سات تھوت لوگ وچن آ بس کان وچ سو ون بیس بیاکن بیس بیاکن بیس بیاکن بیس تو گئی جمع بظاہر اس سہل مگر یہ بنے ہے مشکل جنڈ کھالن وز تنا اکس نفرس گوڑ نبر نیر اد و سہ جنڈ کھوتا کن کن دار کن یہ اندر کن یہ بہت اتھ جنڈ کھوتا کن تیز گو ات لگ نچن ہند طاقت کہین کیاز اچھن ہند طاقت دیوار ست محدود گسان دیوار پت کن کیا یہ اس لہذا یہ چلو نک نہ یہ لگ نک یہ مشکل یل وی نفر گوڑ تمس نبر نیر اچھا تم ات مز مشقت اخ نفر نیر ہے نبر دی ہے نظر اے کہین کھول اچھا واپس پہ ون بچہ تلا ات نظر دپس ہے لالا چار تم جت خوش کت بار بار اتنا ون کت کھول پہ نیر دپان سہ کھول خبر کار امس دپان یمن پانچن منٹن ٹھے نظر دچت نا کہین تمن پانچن منٹن سہ کھول لہذا ات مز مشقت یا ان پسند کرنا کیا دوبک نہ یہ ٹھیک مشور آو دوبک ہے اس کرو ام سات آواز دمو آواز قسم مثال کے طور پر شڑی کر نفر نیر نبر کر سو شڑی بوزن سی وسل بوز نہ یہود اس کرن یہ تمن اس نور ہو آسان تم ایسے تک مجھے کہنا فو یا نہ پائے گا سب پسند کیا حالانکہ یہ اس واریہ اصل ہم کھوت کہ بار بار پہ کہیں جی موز ہے انسان اندر کے ہیں پرواہ اس نے جود کی ہیں ایم خدر میں نیبر نیبر کانن ہی جس سالہ یہ تشن دیوار ویوار رکاون کی مگر آت آئی یہ الجن پیغمبر صاحب اس نے زہیت پسند کرن اسلام اس میں یہودن ہندس یا نصاران ہندس یا مشرکن مجوسن ہندس کن طریقس پروی کریں بلکہ تمو تو فرمیت من تشبہ بقوم فہوا منہم اور ام پت دوبک نہ یہ نکی بیاک مشہ دوبک ہے یہ چھ سہل کس مسئلہ چھ ڈول آسو تم ساتھ وائے اتھ پر ایک چھ مئیس امس مزائن سو وائے مگر یہ کور ناپسند رسول اللہ صلی اللہ علیہ وسلم یہ چھ نصاران ہم تیرے یہ گھنٹی وائی ڈول وائن یا ٹین وائن یا یوتھ کھانا چیز نسارا کرے نسارا کیا اس کرن تم گھنٹی وائی دوبک نہ یہ صحیح طریقہ اور یہ کور رسول اللہ صلی اللہ علیہ وسلم راد اس تب یہ وانا چھ روایت
ابو داود اندر بے بخاری شریف اندر بیتما ہیکن مختلف کتابن مز اسن مگر مرود جلدی مز یم ز حوالیات ابو داود صحیح بخاری ام پتہ آو مشور دوب کے بیاکھ چیز اس کر نار زالو ام ساتھ ریح وچھن لو یہ کو رسول اللہ صلی اللہ علیہ وسلم ناپسند ہے یہ چھن ٹھیک چھ مجوسن ہوتے آتش پرستین آتش پرست تم سے نار زالن پر نارس عبادت کیا مسلمان ان کو صاف اس پہ علامہ اقبال سن جنت الفردوس تم ووت خاص ہے ترکیب میں قوم رسول ہاشم تم ووت ہے یہ رسول ہاشمی سن قوم یہ خاص یہ تہذ امت یہ خاص پیغمبر صاحب ٹھانڈن کی گوس خاص آس یہ گوس نا آس رلان نصارا ست مجوسن ست یہودن ست یہ گوس نی آس نہ نار تہ کورک نا پسند کہ توے اس تم لوگ کرا آفتابس عبادت کیز یہ لائٹ دیو روشنی دیو اور سزا اس یوت اللہ تعالی کرے رحم جہنم اس بوٹی واریا گھر اللہ تعالیٰ تھے اس تم نشن محفوظ سان والدین سان ذریعت سے مگر پتہ یہ اخ وقت یلی آفتاب یہ تراؤنے جہنمس اور آفتاب جہنمس مز پین سیت بڑی ہت گن تو ساس گن جہنم تاثر مجوسن یہ ون یہ گو تہد معبود یمس تھی عبادت سو کر یہ تہ ست جہنمس مز دز رب العالمین تھین تم نشن محفوظ رسول اللہ صلی اللہ علیہ وسلم کور نہیں بسان وچ از کے زمانہ سن وقت کا انسان سو کرے زال نار پر کرے ام قسم کا تا ان پر ڈانس یا کا سی پتہ میں اس کا شش توحید اس کو اس مسلمان تو وچ یوز بانگ خطر نار زالو یا ایت پٹ کا وای گھنٹی گھنٹی پتہ میں وای کیا پروا چھ اس مسلمان ام سب کے کلمس کی یوس بانگ خطر یعنی نماز خطر آلو کرن یہ صحابہ کرام یہود ایمان تیوت مضبوط اس اور تم پہ اس نار زالن کچن دم سیکنڈن یہ نماز یہ مگر رسول اللہ صلی اللہ علیہ وسلم دب یہ مجوسن ہوں طریقہ یہ کرو نا اس کے آز کیا مسلمان سے اجازت گھنٹی وائے نار زال یا اس پہ تم آواز کڑے پتہ کر عبادت یہ صورتن مز یہ کیا اجازت لہذا خدا نخواست جن کن سات انسان دھوک لگ دے بہ زہر توحید پہ بس مسلمان میون کلم یہ تیوت نہ ہو ششترو اخ گھس نا کہین یہ کتنا کن سات اللہ تعالیٰ بچین انسان معصیت کران معصیت کران پی لگان اندر اندر کت ووت لہذا نبی کریم صلی اللہ علیہ وسلم کریم سری چیز رات روایت من آمت سری یہ گھر گئی واپس ات فکر ات اپنا سوچس مز گئے رسول اللہ صلی اللہ علیہ وسلم تھی گھر اور یہ مسئلہ بظاہر طرح احادیث طرح فکری مسئلہ اس واریہ لٹ وقت ہے وہ کیا کر مسم گھن صحاب اکس اک نار مسم کریک دان اصولات جامع ہے نماز ہسا لجو اتو اور سیدنا بلال رضی اللہ تعالیٰ عنہ واریہ پھر پیغمبر صبس دار کن نماز حض حالانکہ تات وان یہ سوس امہ موجوب مثال کے طور پر وقت حس گو داخل یا کی ممکن سما ایسا یہ ادب رسول اللہ صلی اللہ علیہ وسلم کہ لوگ گئی سیری جمع اد نیرن نبی صلی اللہ علیہ وسلم ان کرو آل اور تمہن آپ ووت تھی اگر نو توتام نیرو تہ پرواہ چھن بیچ تات مز اخ رفاقت تھی کہ خاص طور پر جمعہ دہ خطیبس پہ گوڑے یون تو مشین مز بہن کی کیاز تم سر گھس لکن نقصان اگر خطیب گوڑے یہ یتھ خطیب مشید اس پتہ ہم نفل پڑی کی پتہ ہم نفلس اجازت کی لکن یہ ام سر موقع دم پر نفل ہوئی پات پہ اور ات حد تام کہ تحیت المسجد اس ام بروٹ پور یمن موقع پر تحیت المسجد معاف اخ موقع تات اندر یل خطیب یہ جمعہ دہ تمس تحیت المسجد پر کی سو کھ سیودی ممبرس پہ اور دی خود اور بیاکھ موقع
سُہ گوٚو ییٚلہِ عیٖد نٮ۪ماز آسہِ مسجِد منٛز، اَتھ چھُ اہلِ عِلمو لیوٚکھمُت أمِس چھِ تحیت المسجد پَرٕنۍ، کیازِ عیٖذ دۄہ ٲسۍ نہٕ پیغمبر صٲب نہ گۄڈٕ کانٛہہ نٮ۪ماز پَران عیٖد نہ پَتہٕ کانٛہہ نٮ۪ماز پَران. البتہ اَسہِ بوٗز یَوٕ کِس دَرسَس منٛز یَوٕ کہِ اَگر ہسا اَتھ پٮ۪ٹھ غور یی کرنہٕ کیازِ ٲسۍ نہٕ عیٖد برونٛٹھ یا عیٖد پَتہٕ کانٛہہ نٮ۪ماز پَران، یہِ اوس دَراصل آسان ہُہ ممنوٗع وقت اور شروٗع کَرِ نہٕ تحیت المسجِدَس. مگر اللہ کُلہِ حال علماہَن ہُنٛد اَکھ طبقہٕ چھُ اُکنَن گوٚمُت کہِ نَسا عیٖز دۄہ ٲسۍ نہٕ تِم نہ برونٛٹھ کانٛہہ پَران نہ پَتہٕ کانٛہہ پَران، لِہٰذا عیٖز دۄہ چھَنہٕ تحیت المسجِد کینٛہہ. یہِ بوٗز اَسہِ تفصیٖل سان پَتھ کُن بوٗز نہ حظ. لِہٰذا ییٚمہِ ساتَن أسۍ وٕچھو نبی کریٖم صلی اللہ علیہ وسلم یہِ چھُ اوسمُت یہِ مسلہٕ ڈِسکَس گژھان، یہِ چھُ اوسمُت وۄتھان اور تِمن ٲسۍ بِلال رضی اللہ تعالیٰ یِمن اَدبن احترامن آلو کرنہِ اور تَتھ منٛز اوس بیٚیہِ اُمتُک تہِ لُکن ہُنٛد تہِ خٲر بہتری. بعض اوقات چھِ أڑۍ لُکھ سونٛچان یہِ خطیٖب کیازِ چھُ نِوان گۄڈٕنیتھٕے، یہِ کون چھُ روزان اَسے سۭتۍ بِہِتھ، تِمن چھنہٕ آسان پَتہ اَمہِ سۭتۍ کیاہ فرق پیٚیہِ اَگر یہِ اَسے منٛز روزِ بِہِتھ. لِہذا بہتر چھُ اَگر یہِ ٲخرَس پٮ۪ٹھ یی اور یی اَمہِ پَتہٕ کھژِ سیوٚد مِمبرَس پٮ۪ٹھ تہٕ دِی خۄطبہٕ. یی چھُ نبی کریٖم صلی اللہ سُنٛد سۄنت. وۄنۍ زَن آو مثلاً کھٔژے برونٛٹھٕے گوٚو مجبوٗر مسجِد منٛز لوٗکن سۭتۍ بیٚہنَس، سُہ چھُ جٲیِز، تَتھ چھُنہٕ پَرواے کانٛہہ. یی تحیتُل مسجِد پَرِ بیٚہہِ پَتھر ییٖتِس کالَس اللہ تعالیٰ ہَن لیوٚکھمُت آسٮ۪س، بیٚہہِ اوٚڑ گٲنٛٹہٕ بیٚہہِ، گٲنٛٹہٕ بیٚہہِ، دوٗن گٲنٛٹہٕ بیٚہہِ، یوٗتاہ برونٛٹھ سُہ واتہِ اَمہِ پَتہٕ بیٚہہِ یِمن سۭتۍ، پَتہٕ دِ اِنشاء اللہ تعالیٰ خۄدا. نبی کریٖم صلی اللہ علیہ وسلم گٔے یِہے فِکِر ہیٚتھ گرٕ اور اَمہِ دۄہ گٔے سٲری یِہے فِکِر ہیٚتھ گرٕ. راتھ کیُتھ خواب وٕچھان عبداللہ بن زید رضی اللہ تعالیٰ عنہ، سُہ وٕچھان خوابس منٛز اذان، سُہ پَرو أسۍ وٕنی حدیث. اور اِتھ پٲٹھۍ آیہِ اذان پَتہٕ وجوٗدَس، یُس یہِ اذان اِتھ پٲٹھۍ وجوٗدَس آیہِ یا کَتہِ وجوٗدَس، مدیٖنہ مُنورَس اَندَر. تۄہہِ آسہِ بوٗزمُت اَمہِ برونٛٹھ مسلہٕ گوٚو لۄکٹِس بَچَس چھا بانٛگ پَرٕنۍ کِنہٕ نہ، بَڑٕ گوٚو اَتھ پٮ۪ٹھ بحث مُبٲثہٕ باقٕے چھِ. تَتھ منٛز آیہِ اَکھ کَتھ یہِ وَننہٕ، ییٚلہِ ہَسا عبداللہ اِبن زُبیر زاو رضی اللہ تعالیٰ عنہ مدیٖنہ مُنورَس منٛز، تٔمِس ہَسا پوٚر ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ بانٛگ. مگر تاریخ تَل چھُ تَران فِکرِ ییٚلہِ عبداللہ بن زُبیر مدیٖنَس منٛز زامُت چھُ تَمہِ دۄہ چھَنہٕ بانٛگٕے ٲسمٕژ، تَمہِ دۄہ چھَنہٕ کیٛاہ ٲسمٕژ. تُہۍ کٔرِو تاریخ تَل یہِ ثٲبِت یا معلوٗم عبداللہ بن زُبیر رضی اللہ تعالیٰ عنہ یہِ کَر زاو، چھُ مدیٖنَس منٛز گۄڈنیُک نیٚچوٗ یُس زاو. یہوٗدو دَپیو ہے یِمَن زَننہٕ وۄنۍ شُرۍ شاید کِہیٖنۍ، یِمَن دیُت خۄدایَن سزا، یہِ زاو گۄڈنیُک بَچہٕ اَتہِ. اور ییٚمہِ ساتہٕ عبداللہ بن زُبیر زاو، تۄہہِ وَنیو مولوی صٲب یہِ کَتھ سَنَس منٛز زاو کِتھ پٲٹھۍ یا کۭتیٛاہ ریٚتۍ زاو، عبداللہ بن زُبیر رضی اللہ تعالیٰ عنہ یُتھُے سُہ زاو بانٛگ آیہِ وجوٗدَس تَمہِ پَتہٕ. اور یُس یہِ ترتیٖب بیان چھِ تاریٖخَس منٛز کٔرمٕژ، یہِ چھِ کٔرمٕژ حافِظ اِبن کثیٖر رحمت اللہ علیہ البدایہ وَن نِہایَس منٛز. تٔمۍ چھِ البدایہ وَن نِہایَس منٛز گۄڈٕ اوٚنمُت عبداللہ بن زُبیر سُنٛد زیُن، پَتہٕ اوٚنمُت بانٛگ نبی صلی اللہ علیہ وسلم سُنٛد بانٛگ ہیٚچھناوٕنۍ. ییٚمہِ تَل فِکرِ چھُ تَران کہِ تَمہِ ساتَن ٲس نہٕ بانٛگ وجوٗدَس منٛز کیٚنٛہہ، بانٛگ آیہِ وجوٗدَس منٛز. یہِ اوس اَکھ بوٚڑ مقصد اَتھ اَندَر، نٮ۪مازِ ہُنٛد وقت گوٚو دٲخٕل. بعض اہلِ عِلمو چھُ ووٚنمُت اَمہِ منٛز اوس بوٚڑ مقصد نٮ۪مازِ ہُنٛد وقت گوٚو دٲخٕل، بٔلکہِ چھِ وَنان اَکثر یی نٮ۪مازِ ہُنٛد وقت گوٚو دٲخٕل. مگر بہٕ اوسُس پَران أکِس صاحبِ عِلمہٕ سُنٛد، تٔمۍ چھُ لیوٚکھمُت اگر ہسا أسۍ یہِ وَنو نٮ۪ماز پَرٕنۍ گٔے حلال، حل وقتُ صلات دخل وقتُ صلات بدلہٕ حل وقتُ صلات یا حل تہِ صلات، نٮ۪ماز پَرٕنۍ گٔے حلال، یہِ ہسا چھِ زیادٕ بہتر. اَمہِ برونٛٹھ پوٚر اَسہِ أکِس حدیٖث مُبارکَس منٛز پٔتمِس دَرسَس منٛز وقتَن ہُنٛد ییٚلہِ أسۍ بیان ٲسۍ پَران، تَتھ منٛز پوٚر اَسہِ کہِ أکِس رِوایتَس منٛز چھُ آمُت فجرٕچ اَذانہِ مُتعلق، یہِ ہسا چھِ کھٮ۪ن حرام کَرنٕچ اَذان تہٕ نٮ۪ماز حلال کَرنٕچ اَذان. وٕچھو اگر أسۍ ییٚتٮ۪ن ٲسۍ مےٚ جلدی منٛز أتھۍ آو، بہٕ وَنو تۄہہِ الفاظ کیٛاہ چھِ.
فرموخ الفجر فجران فجر يحرم الطعام وتحل فيه الصلاة اخ فجر يمسات کھین چن چھ حرام نماز تمسات جائز وفجر تحرم فيه الصلاة بیاخ فجر چھ یتھ میں نماز اس حرام ويحل فيه الطعام کھین چن اس حلال گو اتنا شطر فکر کہ اگر کسی شخص وقت داخل گھن بروٹ نماز پر تم کر حرام کر وچن نماز ہند اجازت یعنی بانگ انسان دی اذان دی امی مطلب گو یہ ون لکن نماز پارن ہسا گئی وی حلال نماز پارن گئی اگر یہ فجرچ بانگ آس پتہ دی یہ فجر نماز ہز بانگ یہ لکن ون نماز گئی حلال کھین گو حرام اگر یہ مغربچ بانگ آس پتہ آس ماہ رمضان یہ لکن ون کھین تہ گو حلال نماز تہ گئی حلال اوتھ تامت اوسن تہ اجازت مغرب پرنس کہین اگر تو ساڑھے چور مغرب پڑی یہ حرام یہ جائز کہین اوتھ تام اوسن تہ افطار کرن کھین چین کھن جائز کہین مسیا موسم مگر چونکہ وی یتھے میں اذان دسو وی گو تہ کھین چین تہ حلال وی گو تہ وی گئی تہ نماز تہ حلال اخ مقصد اخ اندر یہ کہ لوکن دمو خبر الاعلام الاذان گو لغتن الاعلام خبر دی اعلام چھ میم سیت اعلام تہ چھ امیک معنی اعلام چھ نون سیت ایک سورہ شریفہ اندر چھ واذان من اللہ و رسولہ یوم الحج الاکبر یا سچی اعلان اللہ تعالیٰ سن طرف بیتن جس رسول صلی اللہ علیہ وسلم طرف حج اکبر کی دن حج اکبر کیا گو یہ گو دہ ذلحجہ اش بعض اوقات سمجھن حج اکبر گو زہرے یہ دو جمعہ دو یہ دہ ذلحجہ حج اکبر چھو دہ ذلحجہ اور اش ہر وری چاہے اس جمعہ ایسن بٹوار ایسن آتوار ایسن چندروار ایسن کانچ دو ایسن کانچ وار ایسن حج اکبر گو کوس دو یہ دہ ذلحجہ حجس واریا دو تم باقی دو دہ ذیل حجس مقابل حجک لکٹ دو اور دہ ذیل حجس کور اعلان نبی کریم سے اللہ تعالیٰ ناؤ تھونس یہ سا چکیا یوم الحج الاکبر حجک ساری کھوتن بوڑ دو و اذان من اللہ و رسول یہ سا چی اعلان نون سے اللہ تعالیٰ سن طرف بیتی ہندس رسول صلی اللہ علیہ وسلم طرف حج اکبر کے دو ان اللہ بریء من المشرکین ورسوله کہ اللہ تعالیٰ تو بیتی ہند رسول چھ مشرکو نش بری مشرکن سے چھنی من کہتا ہوں لہذا یوزن اذان چھ یہ گو اعلان تھی یعنی خبر تھی دی شیچ تھی وات نہ ہوئی یہ گو اعلان تھی یعنی نون ستن یعنی کہا بلند ایسیت پکار کر بولنا بلند آواز سان وانے اذان ہند اخ مقصد کیا چھ وقتش خبر دی یا نماز حلال گھسنش خبر دی دویم مقصد چھ اخ لوکن یہ مانو کہ یعنی جائی پیٹھ یہ اذان شیون بلند کرنا یعنی جائی پیٹھ یہ اذان شیون دن ولی سا آف جائی با جماعت نماز قائم کرنا آف جائی با نماز با جماعت نماز قائم کرنا تو اگر کہ گرس میں نماز پڑھ تم شن اذان دی کی تم اس کیا شن اذان دی کیا شو بلائن لوکن پامن گار کی ونی جس یہ تنس اذان ایمی اذان ہون کیا مقصد شو لوکن واتنا ہو یہ شیخ نماز پڑھے گی حلال نماز جن وقت کو داخل آخ مز کیا فرق نماز پڑھے گی حلال یا نماز جن وقت کو داخل دبا آخ مز یہ فرق کی ام ساتن تو ایمن ونی نماز جن وقت کو داخل اشا ضروری ہی پرن ایمی سات کہا ہے کہ نماز پڑھت پتا درمیانی وقت اس مز کہا ہے کہ نماز پڑھت آخری وقت اس مز یہ سوری کی دکھتر وقتی وقت مگر یہ ساتن تو ونی حلال گئی نماز پڑھے ساسا چیز زیادہ بار آل چھنے تو بار مسئلہ کیا دونوں میں قبول تھا وہ یاد
أسوا نن هوز غوديو غالس يوز غوديو دويم غالس يا بوش زاد سيدنا دانوي ثاو زهنا سمعت دويم مقصد شو جد بيت يا أذان شيفن دين تاتن كيس نماز با جماعة كريم أعرف كونجا أذان دين بنجان أبوي دين بس شو تقولشان تاتي أصلا كه نفر فيرن جليو كين كوچو كين كي يبان كاتس بره شو كي أصلا ثانة يبان كاتس بره سہ اصل ثانن کیا تمہ پتہ بانگ ہند مقصد یہ ون ہے ول سا یور یتن پارو بان جمع گلی ہم گلی بانگ تم بوز بانگ کتن پڑ یہ کیا ثان جائے ثانن مسجد ثان کیا تمہ پتہ بانگ ہند دویم مقصد اور توے آمت روایات اندر اگر کہ انسان بانگ پھر اذان دی پتہ آس تمس گرس کہ لوہ گھس نمازی اذان دی تمس آس اکوئی مقصد ہے وقت گو داخل مگر سہ آس یسان لوہ گھس نشید تیل دی سہ تک من کھ اصولات فر رہا ہے نماز پڑھ زو گری یہ کم موجود شدت بارش آس یا کھان نفر آو مشید تم بوز نبر س مگر پتہ درایو تم خبر ابزے دپس سہ بیر واللہ اعلم بالصواب یا اتھے پہ بدل کھان چیز آس کھان خوف آس کھان تیت مسئلہ آس شین آس پہ یا یوت کیا مسئلہ آس یتھے یہ اذان دی یہ ون ات سیت کیا الصلاۃ فی الرحال یا صلوا فی رحالکم نبی کریم صلی اللہ علیہ وسلم دیت حکم بگنگس یتھے سے حیا علی الصلاۃ وغیرہ اس پہ واتک تو ونجو صلوا سپارو نہ سیات کیا نات لگ لوکن دو تم یہ نماز پڑھنے ات وشن کلو دت مشید یہ کت سا تم پڑھ سو درا یا بے کا چیز لوک کیا جائیں گے آج اس نہ صرف پڑھ ان تل من جا گو ادب ہشنو نبی کریم صلی اللہ علیہ وسلم اور شی عبادت یوت نو لوکن دوکا یوسی بان شنا بان اچھا ضروری بان کیسے اصل عربی زان یوت بان پر یہ چھ ضروری کی البتہ بانگ گھس تاکہ پہ کیا بانگ عربی زبان مجھ نا یہ چھ ضروری امس سورے عربی تک مگر کم از کم بانگ اس زن یسن گھس یسن گھس تاکہ باقی چیز یہ کھان تہ زبان بول اس ون بانگ عربی پہ لہٰذا یہ شرط یہ گھس عربی بولن یا عربی زان نہ کھان تہ شخص ہے کہ بانگ دت بشرطے کہ مت ثن تمس عربی تگان بشرطے کہ یل بانگ ہن ہن عربی تگس تجوید سان جائز پٹھ دت البتہ شو اخ چیز شرط کہ بانگس گس آسن وقت چ پہچان بانگس گس آسن وقت چ پہچان چاہے سو تمس پان آسیا یا بیاخ آسیس مدد کران اگر بانگ آس گاش دار امس آس وقت چ پہچان پانے اگر بانگ آس عام آس امس گھس آن بیاہ کس امس ون ہے بانگ وس وقت دے بانگ دے اذان وہ نتیج درا امس کھان نفر ون اور پہچان گئی امس حاصل چاہے وچن ست مشاہد ست چاہے سماعت ست بیک ونس تو ام بوز مگر وقت اگر نہ پتہ آس کہین قبل از وقت بانگ دی یہ ابزو اگر کا انسان بانگ دی وقت داخل گھسنے برہوئی یہ ابزو اگر کا انسان اپوز ون نیبر کے کان دپس نون کلو کتس ون دپس ترہ رپن اون مت آسن موہن یہ ابزو مگر یہ اپوز کت من ون دنیا بھی کت من یہ کوتا خطرناک اپوز یہ اپوز ون ہے نماز گئی داخل نماز گئی حلال وقت کو داخل گومت آسن یہ اپوز ون کت من دین کس معاملس من اگر کان اپوز ون نیبر کن سوت چھ قبی سوت چھ بر بد گنا بوڑ گنا تم کو کوتا سخت چھ اگر کان اپوز ون مشید من اللہ اکبر اللہ یعنی لوکو نماز وقت کو داخل گو مت اسن کی یہ ابزور توشی نعوذ باللہ قزا اور اند سیت ہیک نقصان گسیت کان ہیک نماز پڑھت ون اسن نماز پڑھن حلال وقت کان ہیک روز کھولت کھین چین کھیت ون آس کھین چین کھین حلال وقت اور کان ہی کھین چین پانس پر حرام کرت حالانکہ تمس آسے وی حلال
توے گھس آسن بنگ حساس ام اعتبار کہ امس گھس وقت پہچان بس عربی زان ضروری کیا مگر وقت زان ضروری اکا دکا اگر امس کن سات گھس اکا دکا گھس کن سات یہ پہ بانگ مثلا دہی بج رہ فجر یہ سا گومت یہ گومت دہلی کیا تم پہ تری وشف گو کن سات انسان گر اس بروٹ گ شاید پہمت آو تھی کن سات انسان یہ وشف گھن سبس خطا ربنا لا تو آخذنا ان نسینا او اخطانا مشن گو توجہ رود یا وچھ بعض اوقات گھن امس گر گئی پہ بروٹ آس بہرحال تم گاڑی آن تمہن پہ پوز پھر پہ اگر مشن گھس ٹائم اس ڈالان گر گئی پہ بروٹ کھانا چیز گو گو وشف اکس انسان اچھ معافی بیس اجر اللہ تعالیٰ نش بی ونس پہ لوک ہے امس توجہ ام کت یہ کت کر تمہ سوال مگر بیا گو انسان دم صورت ہے کسا فتوا دن مثال آج کس بجے کورتن بانگ دن سواد نواز نو دہ تہ زن دی فتوا دونی نہیں دیو کورتن بانگ یمس فتوا آو غلط دن تم کر فتوا پہ عمل پہ اس غلط تمیک گنہ تمس یم سہ فتوا آسے من افتی بغیر علم فوزره علی من افتاه به البتہ روز یم شخصس پہ یہ بار باقی کہ اگر ٹھیک ونو نے فتوا چکن کور دشن کور مولو چکن وچت بیت دشن کور مگر اللہ کل حال یہ ون نہ حض میں کور مے ون ایک فتوا میں کر تھی پہ عمل امی گناہ چھ امس کی لہذا یم ز ہیکن صورت اسد یم ساتن اگو وشفن گش کن سات بیا گو کہ ہس کن فتوا اس پہ عمل کر نہ گو باقی اگر کہ انسان آمدن قصدن بانگ دی وقت داخل گھن برو اخ سا بانگ باطل سوش پری نئی بیشی بانگ قزا یہ پزور کی اللہ تعالیٰ بخشن تم ساری کھت گوڈنیک حدیث یس بنیاد بنو اصل دار مدار یت پہ تھو حافظ ابن حجر اسقلانی رحمت اللہ علیہ باب الاذان یہ عبداللہ بن زید بن عبد ربہ عبداللہ اس امس پانس نا زید امس باب صبس نا یہ ناو مشہور نا اس مز عبداللہ عبدالرحمن زید حامد خالد وغیرہ عبد ربہ یہ ناو نیت مشہور عبدالرحمن تھوان عبدالرحمن تھوان عبدالقادر تھوان عبدالقادر مگر وچو تک مز کیا گھن یم ساتن اس اللہ تعالیٰ سندس اکس خاص نیک بند سن ناو ہوں ون غلام قادر یہ عبدالقادر سید عبدالقادر جیلانی یل پہ پان وی ون تم سات گو غلام قادر حالانکہ غلام قادر ون درست صحیح عبدالقادر یم ساتن امس صاحب اور یہ اوسمت سید عبدالقادر جیلانی رحمت اللہ علیہ حنبلی فقیہ حنبلی علماء مز عالم حنبلی ام سند واقع یم سات ون یا ام سن یم سات ناو ون ہین یہ عبدالقادر ون یل پان وی اکس سک ون تم سات کیا ون غلام قادر علماء مز بعض اوقات یہ گومت یہ باسان مثال یہ عوامس مز اصلی گومت علماء مز گومت عوامس مز کن سات باسان عبدالقادر جیلانی رحمت اللہ علیہ سہ ہسا حنفی اوسمت چھنا باسان تیز تہ باسان کن نہ عوامس یہ توجہ سہ شاید حنفی یل زن کہ سہ حنبلی اور اتھے پاٹھن چھ بیاکھ عالم رودمت یس زن ونکینس یاد پیوان نت ہیکن اکہ کھوتہ زیادہ
سُہ گوٚو اِمام غزالی رحمت اللہ علیہ، ابو حامد غزالی. ییٚتہِ چھِ عوامَس تصوُر یو زہرِ حنفی، ییٚلہِ زَن کہِ سُہ چھُ اوسمُت شافعیو علماہو اَندرٕ، اِمامو اَندرٕ اَکھ بوٚڑ بار تہٕ تھدِ پایُک اِمام. اور اَکھ چھُنہٕ کانٛہہ شک کہِ ہر أکِس اِمامَس، عالِمَس، اللہ تعالیٰ سٕنٛدِس بَندَس أمۍ سُنٛد کَلام ہٮ۪کو رٔٹِتھ تہِ تہٕ ترٛٲیِتھ. اِمام غزالی سٕنٛزَن کِتابَن منٛز چھِ واریاہَن جایَن تصوُفٕچ آمیزِش ٲسمٕژ تَمہِ طٔریٖقہٕ یُس نہٕ صحیح سنتو مُطٲبِق اوس ثٲبِت گژھان کِہیٖنۍ. مگر علمِ اصوٗلِ فِقہَس منٛز چھِ یہِ سٮ۪ٹھاہ برونٛٹھ اوسمُت، فِقہِ علوٗمَن منٛز سٮ۪ٹھاہ برونٛٹھ اوسمُت. لِہٰذا اَمہِ تَل توٚر فِکرِ کہِ کینٛہہ اِمام چھِ بعض اوقات باسان یا ییٚتہِ چھِ لُکھ سَمجھان کہِ یِم چھِ یَتھ سۭتۍ، یِم چھِ ہُتھ سۭتۍ، مگر سُہ چھُنہٕ حقیٖقت کِہیٖنۍ. ییٚمہِ ساتہٕ أسۍ أمِس عالمِ دیٖن سُنٛد ناو چھِ ہٮ۪وان، اللہ تعالیٰ سٕنٛدیو اولیاہو منٛز اوسمُت، تھدِ پاے کیو رٕتیو ظاہِر تہٕ بُزرگو منٛز اوسمُت، نیکو کارو منٛز اوسمُت، أسۍ چھِ وَنان عبدالقادِر. مگر ییٚلہِ پانہٕ ؤنۍ أکِس اکھ وَنان، تَمہِ ساتہٕ چھِ وَنان غلام قادِر. لِہٰذا کوٗشِش گٔژھ کَرٕنۍ یہِ چیٖز کہِ اگر برونٛٹھ کُن کانٛہہ بَچَس ناو کَرِ، سُہ تھایہِ نہٕ غلام قادِر کینٛہہ، سُہ تھایہِ عبدالقادِر. عبدالقادِر، عبدالرحمٰن، عبداللہ، یہِ چھِ اَسہِ ییٚتہِ بوزنٕچ معروٗف. مگر عبدالربِہی، پنٛنِس رۄبہٕ سُنٛد بنٛدٕ، یہِ چھُنہٕ سہل بہل سٲنِس سماجَس منٛز ناو کِہیٖنۍ. کِنہٕ چھُ ییٚتہِ کٲنٛسہِ، تۄہہِ چھا بوٗزمُت پنٛنِس سماجَس منٛز کٲنٛسہِ یہِ ناو؟ نہ کِہیٖنۍ چھُنہٕ. لِہٰذا رضی اللہ تعالیٰ عنہُ قال طاف بی، دَپان مےٚ کِنٮ۪تھ گُزریو، وأنا نائم، اَتھ حالتَس منٛز کہِ بہٕ اوسُس شۄنٛگِتھ، رجل شخصا، دَپان مےٚ آو خابَس منٛز، یہِ گوٚو وۄنۍ کٲشُر ترجُم، ہُتھ پٲٹھۍ مےٚ کِنٮ۪تھ گُزریو، بہٕ اوسُس شۄنٛگِتھ، شخصا اَکھ، یہِ گوٚو لفظ بہ لفظ. کٲشُر ترجُم گوٚو مےٚ آو خابَس منٛز نفرا. یہِ بوٗزِو تُہۍ ٲدۍ، أمِس کیٛازِ آو خابَس منٛز؟ کیٛازِ دۄہلہِ اوس ڈِسکَس گوٚمُت. اور خابَس چھِ ترٛےٚ قٕسٕم، خابَس چھِ کٔژ قٕسٕم؟ اَکھ قٕسٕم آو وَننہٕ حدیث النفس، دۄہَس چھُ اِنسان خیالات چھِ آسان، حدٕ بٔدی چیٖز چھُ وٕچھان، نہ دۄہَس سونٛچان، حدٕ بٔدی چیٖز چھُ دۄہَس وٕچھان، یِمَن سۭتۍ چھُ سابقہٕ پٮ۪وان، یُتھُے یہِ شۄنٛگان چھُ یہِ چھِ یِمَن چیٖز وٕچھان، یُتھُے شۄنٛگان چھُ. آز آسہِ یورٕ تھٔج ہُنٛد موسم تیز، یا بیٚیہِ کُنہِ دۄہ آسہِ بیٚیہِ کُنہِ دۄہ زٔمیٖندٲری، یُتھُے دۄہَس آسہِ تھل کَرنہِ گوٚمُت، یُتھُے یہِ شامَن چھُ شۄنٛگان، یہِ چھُ وٕچھان کیٛاہ؟ یہِ چھُ وٕچھان تھٔج دوٗر. یُس دۄہَس آسہِ زٔمیٖن کھَننہِ گوٚمُت، یُتھُے شامَن شۄنٛگان، أمِس چھِ آسان نَرٮ۪ن یی گژھان. یہِ کیٛاہ چھُ آسان أمِس گژھان؟ یہِ چھُ آسان زٔمیٖن کھَنان، دَتہٕ آسان پھٕٹراوان. یہِ گوٚو حدیث سُہ نفس، یُس دۄہَس بیٚیہِ کُنہِ کامہِ سۭتۍ آسہِ، یہِ شامَن شۄنٛگان، یہِ چھُ وٕچھان یِمَے چیٖز. دوٚیِم چیٖز چھُ شیطان چھُ کھوژناوان، علیعظُبِاللہ، کُنہِ ساتہٕ چھُ کھوژناوان شیطان. اِنسان چھُ شۄنٛگان، أسۍ چھِ وٕچھان زَبردست سہلاب آو، طوٗفان آو، یہِ چھِ أمِس آسان کُس کھوژناوان؟ شیطان. یہِ چھُ وٕچھان یہِ کوٚت ہیوٚر بالَس پٮ۪ٹھ، پہاڑَس پٮ۪ٹھ، بِلڈِنٛگ پٮ۪ٹھ، یہِ گوٚو بۄن اَتہِ، یہِ چھُ وۄٹہٕ کَڑان نیٚنٛدرِ منٛز، شیطان آسان کھوژناوان، تھپہٕ دِوان لَرِ وَرِ، شیطان آسان. نبی کریم صلی اللہ علیہ وسلم فرمو، ییٚلہِ تۄہہِ منٛز کانٛہہ شخص یُتھ چیٖز وٕچھِ، اَکھ بَدلٲیِن سُہ لار پانَے، یُتھُے ہُشیار گژھِ، سُہ وٕچھ یہِ چھُ دٔچھنہِ لَرِ شۄنٛگِتھ، کھوورِ طرفہٕ پھیٖر، سُہ وٕچھ کھوورِ طرفہٕ پھیٖر شۄنٛگِتھ، دٔچھنہِ طرفہٕ پھیٖر، فرموُکھ بیٚیہِ کٔرِنۍ ترٛیٚیہِ لَٹہِ کھوورِ سایڈٕ تھوٗ تھوٗ، اور یُتھُے اَمہِ پَتہٕ شۄنٛگہِ، اِنشاء اللہ تعالیٰ پَتہٕ وٕچھ نہٕ یُتھ چیٖز. بیٚیہِ اگر ہلکہٕ نِنٛدٕر آسہِ، تیٚلہِ پَرِ اعوذ باللہ من الشیطان الرجیم، یا اَمہِ کھۄتہٕ ہلکہٕ آسہِ نِنٛدٕر، آیتَل کُرسی پٮ۪ٹھ کانٛہہ چیٖز پَرِ، دروٗد شریٖف پَرِ، اذکار کَرِ، اللہ تعالیٰ دِیَس اجر، بیٚیہِ بَچایہِ شیطان سٕنٛدِ شرمہِ. نَتہٕ اگر گٔہرٕ نِنٛدٕر آسہِ، وُنہِ آسہِ سُہ پوٗرٕ دوٚیمہِ طرفہٕ لَرِ پھیرنَے، سُہ آسہِ شۄنٛگمُت واپَس، لِہٰذا پَرواے چھُنہٕ کیٚنٛہہ. مگر شیطان سٕنٛدِ شَرمہِ نِش بَچایَس اللہ تعالیٰ، یِمَن دۄن چیٖزَن پٮ۪ٹھ کَرِ عمل، اَکھ کَرِ کھوورِ سایڈٕ تھوٗ تھوٗ، بیٚیہِ پھیرِ یَکدَم نار. ترٛیٚیِم قٕسٕم چھُ خوابُک، تِم چھِ مُبشرات، خۄش خبری، یا مُبشرات، شیٖنہٕ زیر، خۄش خبری اللہ تعالیٰ سٕنٛدِ طرفہٕ.
نبی رحمت صلی اللہ علیہ وسلم فرمو نبوت مکلے پاکو وانی روید کم چیز وانی روید مبشرات قالو وما المبشرات یا رسول اللہ دبخی اللہ تعالیٰ سند رسول صلی اللہ علیہ وسلم مبشرات کیا حض گئی قال الرؤیا الصالحة فرموخ نیک خواب رت خوابہ وچ انسان یہ وچ حوض کوثر خواب اس میں سٹھا صاف و شفاف آب وچ خواب اس میں یا وچ علم پرن خواب اس میں یا وچ خود بھی دیون خواب اس میں آج پڑھنا ہے اس بانگ ہوں یا وچ بانگ دیون خواب اس میں رت چیز وچ خواب اس میں مگر بہرحال آپ تھی طبی رحمت بڑ سخت یہ پہ میں امہ سی یاد دبا اک شخص آو امام ابن سیرین رحمت اللہ علیہ نش دس میں وچ خوابس مز بانگ پڑان بہ دس چاہے نی رٹ سہ ات نیرن نبر اس پولیس تم سی ٹھانڈ پھلن مز وچن تو اپ بیا مے وچ خوابس مز بانگ پڑان دس صاحب گس حجس اور امس کور اللہ تعالیٰ صاحب پہ شاگرد ہے دن خوش کر بر کان بر کان ول وچ خوابس مز کرک دن گو ام سن گو چرچ امس کت مز گھ چرچ امس گھ چرچ برائی مز یہ پھسے ہوس نیکو کا صالح انسان ام یل خوابس مز بانگ پر گو یم یہ پوشید نیکی اس کران وائیں گسن ام سنس کیہ نیکی نین تی اور ساری کت بڑ نیکی اس نین پر چی گسن سوچا حج بیت اللہ لہذا آخمت شامتی چی تو انسان چھو چھن کیا خواب تیم چھا سا خوش خبری اللہ تعالیٰ سن طرف رچر آسن اللہ تعالیٰ سوزن بے اولاد ان اولاد کام وچن خوابس مز اولاد سن قدر خوش خبری کام وچن خوابس مز بے کن چیز قدر خوش خبری پروردگارا یہ میں سجائی از حاجت ہے اس مز تاسکر زیراوا تو غیز اس خوش خبری خوابس ہے عبداللہ بن زید گو یہ کس قسم چھوائے ان خواب گوڑیو ام چھے دوہ چکات اس نے میں دوہ سکور دوہ اور پتہ آپ ضمنس مزن ترم قسم سہ گو ات ضمنس مز مگر بنیادی طور عبداللہ بن زید فرماوان اس زن اصلی حدیث ابن حجر رحمۃ اللہ اونمت کھین سہ ون بہت ون بنیادی طور عبداللہ بن زید فرماوان کہ یم سات لوگ گھر درائے فکر مند اس رسول اللہ صلی اللہ ام ون یہ فکر مند اس یہ پریشانی میں کیا کرو ام ون پیغمبر صاحب فکر مند مقصد اس یہ کہ باقی اس فکر مند ممباب اولاد یل نبی رحمت صلی اللہ علیہ وسلم کن چیز مز آسن فکر مند باقی ما سکون یم تہ اس فکر مند یہ خوابس مز شنگت ات چھ نفر اخ پکان سوئی سو ڈول ہیت تو ڈول ون تو یا کیا یہ ام قسم کی یہ ہیت اور ام ون امس دمنس ہے بایا ہے اللہ تعالیٰ سن بندہ ہے چنا سالا یہ ما چھ چھ کنون یہ ڈول تے ون سے کات کی چھ چھ کیا شک ون چھ مشی کنون یہ کس لگی چھ تم نے سے احساسا یہ ہے وایت نماز خطر اور ام پت آسان یہ بوزن سے امیش آواز بوزن سے صحابہ کرام مسلمان نماز ویز جمع گسن اللہ تعالیٰ سندس پیغمبر سن صحابی صالح فکر صالح انسان دوست صالح کامی نیک کامی خوابس مز تہ وچن تھی اللہ اس تہ یچن رب العالمین عمل صالح خالح تو اللہ تعالیٰ سن و نجات و نعوذ باللہ من سیئات اعمالنا اللہ تعالیٰ دین اس پنن عملن ہز برائی نش نجات سو شخص ووت دوپنس ہے یہ کیا لگو تھی بہ ون ٹھے ام کھت بہتر اس تھی نماز خطر اختیار کر دس تقول فقال رپورٹ ابن حجر سن پڑھو تھی قال طاف بی وانا نائم رجل میکن گزرو نیندر ہندس حالتس مز اک شخص یعنی بہ اس خواب وچ فقال تقول تم ون مے ہے تو من جا ام بدلی یہ ابن حجر چی مختصر کر ام کیا مختصر کورمت ام برو تہ بوجھو تھی حدیث ابن حجر کرم مختصر کیاز امس زیادہ روایت مسائل ان کتاب لکٹ مسائل تو احادیث زیادہ لہذا کت حدس تم کر مختصر نتیجت کرم تہ وہ جائن ون وفی روایت کذا وفی ام مختلف الفاظ تامت جمع کر
اور بیٚیہِ نہٕ اَکے کِتابہِ ہِنٛدۍ کینٛہہ مُقدِماہَس منٛز اور اَسہِ أمِس چھُ وُہو پٕنٛژٕو یا اَتھ آس پاس کِتابو اَندرٕ یِم احادیٖث جمع کٔرمٕتۍ. لِہذا یہِ چھِ سۄ محنت اللہ اکبر یَتھ نہٕ وٕنِس تام عالمی اِسلامَس منٛز تقریٖباً سانی چھُ کِہیٖنۍ. کار چھُ حافظ ابن حجر اسقلانی رحمتہ اللہ علیہ گُزریومُت, مگر وٕنِس تامَتھ تہِ چھُو نہٕ تۄہہِ, یہِ چھُ گُزریومُت 852 ہِجری اَندَر, گوٚو 670 ؤری گٔے تَن. وٕنِس تامَتھ تہِ چھَنہٕ یِژھ شاہکار دوٚیِم کانٛہہ اٮ۪نسایکلوپیٖڈیا, اور بیٚیہِ چھِ یہِ کَتھ زَمانَس منٛز, یہِ کَتھ زَمانَس منٛز, کَمپیوٗٹَر اوس نہٕ کِہیٖنۍ, ما اوس, سٔرٕچ کَرِ ہے حرف زٕ لیکھِ ہے, بہٕ چھُس آز کَران حرف زٕ لیکھان کَنٹرول سٔرٕچ, برونٛٹھ کَنہِ چھُ نیران سورُے. اللہ تعالیٰ ہَن کوٚر علم سانہِ خٲطرٕ آسان, مگر سبحان اللہ ابن حجر رحمتہ اللہ أمِس کُس کَمپیوٗٹَر چھُ اوسمُت. لِہذا ییٚمہِ ساتہٕ أمِس وٕچھے یہِ محنت کیٛاہ چھِ, أمۍ چھُ یہِ کوٚرمُت مۄختصر. یہِ چھِ زَن تہِ سُنَنہِ ابوٗ داوٗد چھُ مۄختصر. سُنَنہِ ابوٗ داوٗد کۭژاہ بٔڑ کِتاب چھِ اور یہِ کۭژاہ لۄکٕٹ کِتاب چھِ. لِہذا 1900 حدیث چھِ یَتھ منٛز اَلہٕ پَلہٕ. بہٕ وَنو تۄہہِ یُس مےٚ نِش چھِ تباہ, اَتھ منٛز چھِ ییٚمہِ کہِ شُمار مُطٲبِق 1570 حدیث, 1570 حدیث, گوٚو 1500, یا وَنو 1550, 1550 حدیث. اور ییٚلہِ زَن کہِ أسۍ وٕچھو یِہوٚے چھُ ساسہٕ بَدیو حدیٖثو منٛز أمۍ اخذ کٔرمٕتۍ, لِہذا أمۍ کوٚر نہٕ مۄختصر. أمۍ ووٚنُے نہٕ مےٚ ووٚن تٔمِس یِتھ پٲٹھۍ, تٔمۍ ووٚن مےٚ نہ سیوٚدُے فقالا, تٔمۍ ووٚن مےٚ تورٕ تقولو, تُہۍ ٲسۍزیو باغہِ وِزِ وَنان یا نٮ۪مازِ وِزِ وَنان اللہ اکبر اللہ اکبر فذکر الاذان, دَپان پَتہٕ ہسا کٔر عبداللہ بن زیدن اذان بیان. یہِ چھُ وۄنۍ اَتہِ پٮ۪ٹھ کُس وَنان؟ حافظ ابن حجر. اَتہِ پٮ۪ٹھ چھُنہٕ وۄنۍ عبداللہ بن زید سٕنٛدۍ الفاظ, دَپان پَتہٕ کٔر عبداللہ بن زیدن اذان بیان, فذکر الاذان بتربیع التکبیر, ژورِ لَٹہِ ووٚنُن اَتھ اذانہِ منٛز تکبیٖر. کٔژ لَٹہِ؟ گوٚو یِتھ پٲٹھۍ اللہ اکبر اللہ اکبر اللہ اکبر اللہ اکبر بغیر ترجیح, اَتھ منٛز نہ سا ٲس نہٕ ترجیح کیٚنٛہہ, رُکیو اَتٮ۪نَس ابن حجر رحمتہ اللہ علیہ. باقٕے اذان ؤنۍ نہٕ أمۍ باقٕے اذانہِ ہِنٛدۍ الفاظ کیٛاہ چھِ, أمۍ کیٛازِ ووٚن نہٕ باقٕے اذانہِ ہِنٛدۍ الفاظ کیٛاہ چھِ, کیٛازِ تِم چھِ بِلکُل معروٗف, بِلکُل پَتہ. البتہ اہلِ علمو چھُ لیوٚکھمُت بہتر ہسا اوس أمِس پَزِ ہا بانٛگ اَنٕنۍ کَم سے کَم سٲرٕے, یعنی ییٚلہِ أمۍ ووٚن ژورِ لَٹہِ تقبیٖر پَتہٕ پَزِ ہا أمِس اَنٕنۍ شہادتین تہِ, حیا علاتین تہِ, بیٚیہِ ٲخرَس پٮ۪ٹھ بیٚیہِ زٕ تقبیٖر, بیٚیہِ لا الہ الا اللہ. یوٗت زیادٕ اِختصار نہ سا اوس نہٕ ٹھیٖک کیٚنٛہہ. البتہ حافظ ابن حجر رحمتہ اللہ علیہ تٔمِس پَنُن اکھ منہجا, تٔمۍ کوٚر یُس چیٖز لُکَن پَتہ ٲس سُہ کوٚر تٔمۍ حضر, یُس چیٖز لُکَن وَنُن ضروٗری اوس تٔمۍ ووٚن سُے اوس, دوٚپُن فضا کر الزان, پَتہٕ سا کوٚر تٔمۍ اذانہِ ہُنٛد ذِکِر. اذان کیاہ چھُ؟ سۄ سارنٕے بَزان, مگر تقبیٖر ہسا ووٚنُن ژورِ لَٹہِ بغیر ترجیح. ترجیح ؤنِن نہٕ کِہیٖنۍ. ترجیح کیاہ گوٚو؟ ترجیح گوٚو لوٹنا یا کسی چیٖز گوٚو لوٹانا. ترجیح ہِنٛز صوٗرت چھِ یہِ کہِ ییٚلہِ اِنسان اللہ اکبر اللہ اکبر ژورِ لَٹہِ مۄکلایہِ ؤنِتھ پَتہٕ پَرِ پانَس سۭتۍ اشہد اللہ الہ الا اللہ اشہد اللہ الہ الا اللہ, اَتھ دی کرٛیکھ اشہد اللہ زور, تیٚلہِ بَنن اشہد اللہ الہ تہِ کٔژ؟ ژور. پَتہٕ پَرِ اشہد ان محمد رسول اللہ وار وار اشہد, پَتہٕ دِ زور کرٮ۪کھ اشہد ان محمد رسول اللہ, یِم تہِ کٔژ بَنے؟ ژور. مگر یُس عبداللہ بن زید سٕنٛز یہِ رِوایت چھِ أمۍ کٔر اذان ذِکِر ترجی بغٲر, گوٚو اَتھ منٛز روٗز شہادت کٔژ پھِرِ؟ ژورِ پھِرِ. دۄیہِ پھِرِ اشہد اللہ الہ الا اللہ, دۄیہِ پھِرِ اشہد ان محمد رسول اللہ. ورنہ ترجی والی اذان یۄس چھِ تَتھ منٛز چھِ کٔژ پھِرِ؟ ٲٹھ پھِرِ. تَتھ منٛز چھِ شہادت ٲٹھ پھِرِ, ژورِ پھِرِ اشہد اللہ الہ الا اللہ, ژورِ پھِرِ اشہد ان محمد رسول اللہ, ژورو منٛز چھُ دۄیہِ پھِرِ پانسٕے سۭتۍ وار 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 وار, دۄیہِ پھِرِ زور. وَل اِقامت فُرادا, اِقامت ؤنِن اَکی اَکی لَٹہِ, یعنی اذان ؤنِن دۄیہِ دۄیہِ لَٹہِ,
تقبیر چور لٹی ترجی نہ کہین اقامت ون اکی اکی لٹ ول اقامت فرادا ام مز تو کینچو روایتوں مجھ بعض اہل علم اخذ کر کہ یل ہسا اقامت یہ دن شروعس مجھ پڑو اللہ برکن اللہ اکبر اشہد ان لا الہ الا اللہ اشہد اللہ مگر یل زن کہ اس وچ احادیث تم یمو سے فکر شتارن نسا یس اقامت فرادا شی ام مز چھ مراد اکفر کی ام مز مراد اذان ہن نصف یتن اذان مز کلمات آئے چور لٹ تم چھ دوئی لٹ یتن تات مز دوئی لٹ آئے اقامتس مز چھ اکی لٹ دوئی لٹ یتن اذان مز آئے اقامتس مز چھ اکی لٹ الا قد قامت صلاۃ والاقامت فرادا اقامت تنہا یا اکی اکی لٹ الا قد قامت صلاۃ صرف نقوس لفظ قد قامت الصلاۃ یشنو نبی کریم صلی اللہ علیہ وسلم نسا یہ پرزو کس پھیرے دوائی پھیرے قال فلما اصبحت دبن یہ لحسب صبح نس حشار گوس ایم بور پوچھتا گوڑ یہ چیز کی وائن کس یہ کلمہ آئی اتھا ازان باس ازان زن گنز راو یہ کتا کلمہ تھے پندہ کلمات چھے ترجی بگر کنوچ ترجی سے وچھو چور پھر شا اللہ اکبر پت چھو چور پھر شہادت زلا الہ الا اللہ محمد رسول اللہ کس گئے ٲٹھ پت چھو حی علی الصلاۃ یہ چور پھر یعنی صلاۃ تو فلاح یم تھو زد زد چور ٲٹھ چور کس گئے باہ اور پت چھو لا الہ الا اللہ اللہ اکبر اللہ اکبر تروہ چودہ پت چھو لا الہ الا اللہ گئے پتہ بغیر ترجی اگر ترجی آس تاتھور مزم ہم چور پندہ تو چور گئے کنو گو یم اذان ہند کلمات تقبیر ون کی فی الحال بوزن صرف کمیو اذان تقبیر کی ذکر ترجی والی اذان الگ تقبیر بغیر ترجی اذان الگ تقبیر سی بوٹ فلما اصبحت دبا یل بہ صبحنس ووتھس اور ام چھنا خواب وچھمت اتیت رسول اللہ صلی اللہ علیہ وسلم باؤس اللہ تعالیٰ سندس رسول صلی اللہ علیہ وسلم فقال تمو فرمو ابن حجر مذکور مد مختصر ام ونین یہ کہ یتھی باؤس میں ون حتاز میں حضر وچھ خواب راہ کی جت پوٹھن ایسا ام سوری واقع بیان کرو امام ابن حجر رحمت اللہ علیہ کو یہ چھان حذف ام ون اہم اہم کا فقال تمو فرمو انها لرؤيا حق پس پیٹھن یہ پوز خواب حق اس پر مبنی خواب اخرجہ احمد و ابو داود و صححہ ترمذی و ابن خزیمہ یہ کون امام احمد روایت بے ابو داود بے ترمذی اندت صحیح قرار بے دت صحیح قرار ابن خزیمہ اسی شخص آو عبداللہ ابن زید ابن عبد ربی ام یل یمون کہ میں سب وچ یتھ پٹھ خواب نبی کریم صلی اللہ علیہ وسلم کر امس تائید فرموس یہ پوز خواب اور تہ تائید اس مز کر تاکید پد دویو طریقو اخ فرمیس ان بے شک ان اس تاکید کر بے فرمیس لام تاکید لا رؤیا حق گو اخ مز اس دوئی قسم تاکید اور یہ دوئی قسم تاکید کیا جاو کرنا یہ کور خوشی ہوں اظہار رسول اللہ صلی اللہ علیہ وسلم کہ مسئلہ کو حال فرمو سا یا چی پیس پیٹھن ہاتھ فیصد سے یہ کیا چی انسان پانیس اسلوب اس میں اسم ہے پیس پیٹھن ہاتھ فیصد یا قسم چکن ساتھ حال یہ کیا چی مانا کہ مسئلہ شاسا حال ہوں مسئلہ کو حال اور نبی کریم صلی اللہ علیہ وسلم کو رکھ کلام اس میں تاکید پر ام پت فرموس اس اذان سے وشت تو بوزنا یہ سیدنا بلال رضی اللہ تعالیٰ عنہ اور سنی کریا لاؤڈ سپیکر اس نے کہیں سیدنا بلال دی کریا اذان کے میں اس مشہور خواب اس میں عبداللہ بن زید مگر سیدنا بلال اس ونس ایم سی پر یہ بوزنا ہے کیا ہے ایمیشہ آواز تھوز
أمس آواز تھز کریکھ نیرن بٔڑ یہ لاؤڈ سپیکر دلیل تھی نا بعض اوقات کھانا ونان ہے تیل کتنے لاؤڈ سپیکر جائز اس مز تون ذہنس مز اس مز لاؤڈ سپیکر استعمال کران عبادت مش کر سہ کیا گو عبادت کان انسان دب اگر لاؤڈ سپیکرس پہ بانگ پہ تیل دہ ثواب اگر ام بغیر پہ تیل پانچے ثواب یہ کھانا ون اگر یہ کھانا ون یہ تیل بدعت یہ ٹھیک یہ کران وسائلو مطابق استعمال دنیاک وسائل ذرایا بانگہ مز مطلوب زیادہ کھت زیادہ لکن تام گھس آواز واتی اور ام خاطر کور پیغمبر صبو سہ صحابی اختیار یمس آواز زیادہ بلند سیدنا بلال ورنہ اس بانگ وچمس خوابس مز عبداللہ بن زیدن تیل اس بانگہ ہند اصل حقدار سوئی مگر فرموس یہ بوزنا ز کمس سیدنا بلال عبداللہ بن زید نو سیدنا بلال پانس سے اللہ اکبر اللہ اکبر ہم دس کرے اللہ اکبر اللہ اشہد لا الہ الا اللہ اشہد ہم دس کرے اشہد اللہ اتن اس طرح فکر اسلام کوتا شو لوکن ہزن یمزن مہارت آسن خوبی آسن خصوصیات آسن سکلز آسن اسلام کوتا شمن قدر کرے اور ہر اکس اس نبی کریم صلی اللہ علیہ وسلم پنن پنن مقام عطا فرماوان سے اے بلال آواز اچھے چھے تھز مگر خواب وہ شیم بکیا کر رہا ہے نا یہ چھن کی آدم وہ شویم خواب پیغمبر صلی اللہ علیہ وسلم کو موزن کس مو کر رہا ہے امس آواز اس تھز امس آواز اس تھز لہذا بنگ اس کس اختیار کرو امس آواز اس تھز اور بے اس سیت سیت آواز خوبصورت بی وات کے سوال اس پر یہ ضروری بنگ گھس آپ عربی زان نہ مش ضروری مگر بانگ ہند الفاظ گھنس تگن پارن یت پہ عربی پار تجوید سان اگر ہے اللہ صلاتس مز پہ سین سیت ہے اللہ صلات خبر تک کیا معنی نیر پت البتہ فلاطس ون اگر کھانا پڑ حیال الفلاح بدلہ حیال الفلاط سہ گو ولو جنگل کھانا یہ لکن بلاو کوکن دود پتھر ولو تام کھو دس فلاطس مطلب اگر کان انسان بانگ مز پڑ اللہ یہ گئی بانگے حرام یہ لکن پرچن کیا خدا چھا بوڑ یہ استفان اللہ اللہ یہ استفان پرچن لکن کیا خدا چھا بوڑ یہ گئی بانگے خراب یہ ضروری یہ گھس عربی آس مگر یہ ضروری امس گھس بانگ دگی عربی کلام کرنس نتک بولنس پن اسلوب یہ گھس تھی پہ بول اور تک ونانس پنہ یت من یہ گئی تجوید عرب تجوید سان کلام تران لفظ تہند حرف تہند اجمن پہ ہچو اگر کھانا انسان پڑ اللہ امس پڑھ اللہ امس اللہ پڑھ اللہ گو کیا خدا چھا بوڑ یہ گئی بانگی زائے اگر یہ پڑھ اللہ مگر پت پڑ اکبر زیٹرائے با پت الف اکبار العیاذ باللہ دپن یہ سا قبر جمع اکبار اور اکبار ہسا گو ڈول یہ سا ون نعوذ باللہ خدا ڈول دپن یہ گئی بانگی زائے کیاز عربی بولنا پان طریق بنگ یہ سمجھ کہ بس یل یتن میں خوش گھس تین زیٹر صاحب یتن میں خوش گھس تین سوز بنگ سن تھز آواز وول آسن تہ ضروری اور بنگ سن خوبصورت آواز وول آسن تہ خوبصورت کر گھس یل تجوید پتہ آس بعض اوقات مشید مز کان انسان یہ ونہ بہ کن مے کرن چھٹی دپان ژیز نہ نئے اتوار پہ
بعض اوقات مشیدن من یہ مشید خاطر تھی نیزو نی پانس پہ کی مشین مجبور وان ات کیا کرے علماء حکمت بعض اوقات مشیدن من سمجھن لوگ امامت مشکل خود بہ مشکل بان پانی یہ خوش گھس تو سو کچھ کھت نفر امس پی عربی کت پا بول امس پی الفاظ کم ات یہ سمجھن نا بان بائیں ہاتھ کیا کھیل یہ تیت مسلہ یہ بان کتھ اللہ امس احساس پنہ جائے ہے ام جنت بجائے ما گھس بہ جہنم سی ام بائیں سی بہ کت پہ آؤس تو میری بانگ پڑ یا اگر میں بانگ گئی وہ ویری ترہ ویری پڑھا تو بہ سا ہچن یہ بانگ کت پہ پڑھ اور جی نہ ہے روزا حکم با پڑھ آج پانا ہے امس باس یہ ظاہر تیوت مسلہ کہیں یہ امس تگان آپ تمہیں دی ٹھونچا نیر حکم بہ پڑھ آج پانا ہے نہ یہ مشین یت پہ امامت مشکل یت پہ خطابت مشکل یت پہ وی کیا چیز یہ بان تہ مشکل یہ سہل کر البتہ خطابت کس معاملس من گو وی حدس تم ات گیا رابطہ سب کن خطابت کس معاملس من گو اس کلس تو کوٹس کن کر وہن ورین درسن پڑ دہن ورین درسن پڑ امس دپان ٹے نا چی تگان کھین ٹھ لاگھ نس نی پڑ اور یمس نا فکر تس کھین بہ پڑھا آواز ہز نا کھانا آواز مگر خوبصورت لکھ دیوان گیا تتہ آز دار بھر دار پیٹ لوگ اسے دروازہ پھٹرومت یہ کم نمت کڑھ یہ راتھ لوکو نمت کڑھ بوزن کیا کران کیا بہرحال اچھا حسد کیا کھانا انسان ہک سمجھ یہ حسد علیہ باللہ یہ ہرگز تہ حسد یہ ہرگز تہ حسد مگر یہ سن حالات امام تس کن حدس تام یہ چیز کہ ساری امام تس وٹ ثن مگر خطبس وی ساری ثن وٹ نو پہ صدر خطبس کیا کر نو پہ صدر یہ پانچن اٹھن ساسن نو پہ اس پز پہ پورمت تمس نمیز یزار لگت نو پہ صدر یہ بیون کوٹا تھری پیس صدر تہ گھس سوے آ قمیض یزار تہ تھری پیس ہن بیگ رژھا اخ تہ درام پتہ بتھ اللہ تعالی حافظ سہ کیا ون لہذا یہ چیز ونو اور تک من تہ عربی گھن کافی زیادہ غلط اچھا پتہ وچ تہ تعجب دپہ ہے عربی چھ ضروری آج من چھنا تیل خطبے دور باقی چیز یم خطیبن ہز تربیت تمن مشین سہ یون تیت خطیب چھ تمن تربیت من یون دپان مے پڑھت مے کیا ضرورت مے تربیت ہچن ضرورت لہذا ات من گو وی حدس تام مے وچ کی عالم دپان دپان وی دمو خطبے کھین کیاز یہ سا گو یہ درا وی نا ات من اس زن امی بنیادی مقصد اس باقی چیز یہ سا گو زن فوت یمس صاحبس بروٹ کن تم علما یمن پان گئی وہ وری پڑھن تو پڑھنا یمس صاحبس بروٹ کن تم گن پتہ گھس تم تمس بروٹ کن درس رٹن تمس صاحبس ونان امس خطبے تگان دن تو وچ تعجب کیا یمس بروٹ کن علما گھن پڑھ عالم گھس تمس بروٹ کن پڑھ تمس نش اور پز پہ کران تما ہے فلانے پڑھنا ہے اس پڑھا امس سی بہنس یا بدل تمس متعلق یا اتن واحد متعلق اللہ اے مسلمانو بوزن کیا تھی تھی کیا ونان امس تگان دن بوزن چھنا تک قال رسول اللہ صلی اللہ ادا یہ ون تن یہ ات پہ بوزن چھنا تک اللہ تعالیٰ سن فرمان یہ ون تن یہ ات پہ اچھا ضروری یہ گھس اتر پہ یت ونان نون مرژان ست رل اللہ لہذا امامت کن حدس تام بچت مگر خطبہ چھ بچت کی بانگ چھ بچت بانگ چھ بہرحال بچت کی
اَمہِ موٗجوٗب چھُ لٲزِم, یہِ چھُنہٕ ضروٗری. اِمام گژھِ آسُن کیاہ یہِ نہ بٲنۍ گژھِ آسُن عربی زانن وول, یہِ چھُنہٕ ضروٗری. مگر بانگہِ ہِنٛدۍ الفاظ یِم گژھنَس تَگٕنۍ پَرٕنۍ کِتھ پٲٹھۍ ٹھیٖک پٲٹھۍ. نَتہٕ دَپہِ سُہ مولوی صٲبَن دوٚپ آواز گژھِ آسٕنۍ بُلنٛد, لِہذا مےٚ چھِ آواز بُلنٛد, پَتہٕ بہٕ یہِ چھِ عربی پٲٹھۍ یہِ خۄش گژھِم تہِ وَنہٕ, نہ سُہ چھُنہٕ صحیح. دَپان اکھ نَفر گوٚو حَجَس یِتھ پٲٹھۍ کَران وۄنۍ سُہ آو تورٕ واپَس دوٚپنَکھ تَتہِ اوس سورُے عربی پٲٹھۍ, صرف ٲس بانٛگ کٲشِر پٲٹھۍ. مگر یہِ کَتھ چھو نہٕ پوٚز, بانٛگ تہِ چھِ عربی پٲٹھۍ, بانٛگ چھَنہٕ کٲشِر پٲٹھۍ کینٛہہ. نبی کٔریٖمو فرموس یہِ بانٛگ بوزنا کٔمِس؟ عبداللہ بن زید, ییٚمِس حظ بِلال حبشی رضی اللہ تعالیٰ, فَإِنَّهُ أَنْدٰى مِنْكَ صَوْتًا, أمۍ سٕنٛز آواز چھِ چانہِ خٲطرٕ رٕژ, یا وَنان چانہِ کھۄتہٕ بٔڑ. اَنٛدا سَوتَن, اَنٛدا سَوتَنَس منٛز یی, یہِ چھِ ألِف نوٗن دال لۄکُٹ یہِ عربیَس منٛز چھِ مگر اَتھ پَران کھڑا ألِف, ألفِ مقصوٗرا. اَنٛدا سَوتَن گوٚو آواز چھِ تھٔز تہِ مگر آواز چھِ صحیح. اگر کٲنٛسہِ تھٔزٕے یٲژ آسہِ آواز صحیح آسہِ نہٕ کینٛہہ, اگر کٲنٛسہِ صحیح یوت آسہِ آواز تھٔز آسہِ نہٕ کینٛہہ. یِم فوراً بٲنٛگۍ اِختیار کَرُن چھُنہٕ ٹھیٖک کینٛہہ. مسجِد اِنتِظامیہ چھِ ذِمہٕ وٲری, یِتھ پٲٹھۍ تِم اِمام چھُ مُقرر کَران, خطیٖب چھُ مُقرر کَران, تِمَن چھِ ذِمہٕ وٲری تِم کَرَن یِتھ پٲٹھۍ بٲنٛگۍ تہِ مُقرر, تاکہِ یُتھ نہٕ خۄدا نخواستہٕ اَتھ اِسلام کیو شعائرو منٛز چھُ بان, یُتھ نہٕ اَتھ کانٛہہ نہ سُہ بایں ہَتھ کانٛہہ کھیل سَمجھے کینٛہہ. کلام روزِ اِنشاء اللہ تعالیٰ جٲری, اللہ تعالیٰ تھٲیِن سلامت, بیٚیہِ دِیِن بار بار احادیث مُبارکہ بوزُن بوزناوُن اَمیُک توفیٖق اِنشاء اللہ تعالیٰ. یہِ روزِ حدیث مُبارک یِہوٚے جٲری نٔیِس دَرسَس پٮ۪ٹھ. وآخر دعوانا أن الحمد لله رب العالمين والصلاة والسلام على خير خلق محمد وعلى آله وصحبه أجمعين. ديت ووتنس باين جون وقت.